پیتر چانی کھوٹی کاربانی زمان وشتانی کھوٹی ادھا اللہ سکاکا ون میں یزو ایمن چانین کلام اگر میں تو ہے اسی بکس لا ایک روز تی سابت کھڑا پانین خوشن پیٹ اوشی سے سویچ سی ادھا کینا چن پروائی خدای کرنو یہری تو ہیتی پانی بھائی اللہ گوبر پول دیمی ایم سو دہ چیز جس آنی سن کی جلدی جلدی یہ بچار خراب فرمو دکاندارن تے ونی صحیح کت می اشکال پیو ام دکاندارن تے ون می پوز کت فلک کورے اس می ات ہوٹلس مز کام کران اس پجے نہ پوت ایک لٹ امس کوئی میں خبر یوں امس ہوٹل ولس ات مز چ کتن دال می کچھ کالا پانا یوت کال نہ بئی سر کر بنے ات پات بھی ہم نے کی آ پانا بے گوڑ امس ہوٹل ولس نش سیادے مے چھ باسان چھ کورمت یہ قصہ امی گوڑ تھائے بنو چیز یو کن تا چاہ دی میں بہ مے چھ نون چاہ تار بہ فکر چھ ایکسیڈنٹ کورت یہ مہ چھ کوئی سیز کور یہ مہ چھ کوئی سود گلاب تا آز ہا تار چھ بہ فکر دلیل کیا چھ آج چھ ہوٹلس تہ کام کم یہ روز نہ سیزنا خاص کہین السلام علیکم وعلیکم السلام وعلیکم یہ کت چھ عاشق صاحب کیا سات چھ عاشق صاحب گومت اوری خیرت چھ آن یار یہ خیرت آسے تیل کت یہ محبت یور یہ کر میں نے کوئی ایکسیڈنٹ پات دتن نظر تھی تو زون نہ یہ تو زون یہ گاس لو فکم از کا چھ کران اس کے لیے پائے کم کر ایکسیڈنٹ اور دیکھ کا ونا کوس ایکسیڈنٹ اتا کوئی میں تو تو چھو با سن میں کوئی کیا سب ہوتا ہے کون سی نے مار دی چھو ونا اور ایکسیڈنٹ کوس ایکسیڈنٹ اے تو کھلا او پال دی چھو ونا اس کو ایکسیڈنٹ اتا میں جو ونی کر صورت تا نے پن پان یہ نہ سب پیم تن کیا سب دم صورت تن کو تا نے پن پان تو کیا تو جو ہی کہتا ہے اے کاسا لگ رہے شور گڑ بوسا سے ٹھان دلی سان کا حالک جان ہسا سے کام کران پتا عرفان صاحب یور ہوٹل ہین اس میں بیاہ پارٹنر چھ ماور عاشق تے نز وسا یہ کہ تم بھی پانچ سے ایکسیڈنٹ اس تم کر مت اس کا چھ کھسا یار تے چون تے سے کام تے نش اس کرن عرفان اچ میں نہیں چھ سو کت کن نیت اس کیچ کن جان تے عرفان اس ہے چاجا کھمو کا چھ چھ کرن تے یوت بڑو چھن اور سی سی کیمرا اس لے کے تاک کر چا او کالی ایک نمبر کدا ہو یار سنگ بار یہ سے اٹھا کھڑن سہی ہے جی نمبر اے تے یمنا ہے خاص ہے کالا او اے سنگ او تو بار چھوڑ گل کھلے خار کرن اے کالی ہے جی نمبر ایکسیڈنٹ دا خبر کم جاوے تے سنگ بار نی ایکسیڈنٹ دا عرفان کر نی جاوے اسے سنگ بار نی تے کالی نمبر ہے جی مانے شیشے دا سن اے بڑو شفی سی سی جی کرن چا ساز عرفان نی سمجھ نی وچن عرفان چا نی مسکن نا اس کا جو خود یار یوانے جنگل ادی اور یم ایم ہوٹل والے وون میں سنی یہ تھی عرفان پانا اتھ کھوج کڑن ضروری اتنا چلن تم بغیر کہین بلکہ امس ہوٹل ول سی چال میں ونان عرفان کور خیر یمس پہ یہ کھس پتھر تہ پہ بیون کی پیچ دمس نون پیچ فکر تارس لال کٹ ونان ہوٹل ول تہ سنی یہ تھی عرفان مگر کیا کر عرفان سہ باسان پنس اولاد سند کھت پھلکس تہ تمس چھس نا بہ کانہہ فرقہ کران سہ
سُہ کَرِ کیٛاہ کیٛازِ کَرِ کَمہِ خٲطرٕ مگر عرفان یہِ چھِ یَپٲرۍ خوٗن تہِ دِوان سانہِ خٲطرٕ مےٚ چھُنہٕ باسان یہِ کَرِ مگر یَپٲرۍ ووٚن مےٚ أمۍ ہوٹَل وٲلۍ دوٚپنَم ژٕ کَر سی سی ٹی وی چَک ہاے خۄدایے دُلابَس منٛز گوس مگر أزیُک وقت چھُنہٕ سیوٚد تہِ بروسہٕ تہِ پَزِ نہٕ پانہٕ کَرُن اَتھ پٮ۪ٹھ یِم کَتھٕے ٲسۍ نہٕ کَران بہٕ کَڑے ہوٚٹُے نٮ۪بَر أمۍ ہوٹَل وٲلۍ تہِ نَے ووٚن نہٕ مےٚ بِچارَن غلط کِہیٖنۍ أسے پَرُس چَکرَس گٔے تہٕ اَنے مےٚ برٛونٛہہ کَنہِ أمِس کورِ میٛانہِ ہوٚٹ ژوٗر اگر عرفان ژےٚ پٮ۪ٹھ یہِ کھوٚت یاد تھٲیزِ یہِ میٛانہِ کورِ بٔڑروُتھ تَمہِ کھۄتہٕ بَتَر کَرَے ژٕ ہا گژھکھ عرفانہ تیٚلہِ جیلَس منٛز دۄدرُن تیٚلہِ ترٛاوَتھ نہٕ کینٛہہ پانا دِسا أمِس کورِ نِش نظر میٛانہِ خۄدایا وَن نہ یہِ پانَے یہِ کوٗر مےٚ پنٛنہِ زبٲنۍ ہے کوٗری بہٕ چھُس دُلابَس منٛز تَلے مےٚ وَن یہِ پنٛنہِ چانٹہِ یہِ اٮ۪کسِڈٮ۪نٛٹَے کوٚر تہٕ کوٚر کٔنۍ کوٗری تَلے مےٚ وَن مہربٲنی کٔرِتھ ہے کوٗری تَلے وَنُن اَتے کوٗری بہٕ چھُس ٹٮ۪نشَنَس منٛز آمُت ہن اَہنہِ بہٕ چھُس دَپان کھالَے تہِ کھالہٕ کٔمِس پٮ۪ٹھ پوٚز تاپُز ہَچہِ کوٗری ژےٚ سورُے پَتہ فِکرِ ہے تارَس فِکرِ تٔمِس ہا گژھِ تَرُن فِکرِ لالہٕ کیٛاہ اوس لالہٕ اوسا مُڑے کِنہٕ سُہ تہِ اوس کُنہِ منٛز مُجرا عرفانَن چھُ یہِ کوٚرمُت مےٚ أکۍ تہِ ووٚن بیٚکۍ تہِ ووٚن مےٚ پرٛٮ۪تھ کُنہِ جایہِ شہادت آیہِ عرفانا یہِ میٛانہِ کورِ سۭتۍ کوٚرُتھ مان تہٕ ژٕ اَکھ گژھِ وۄنۍ اَمہِ کھۄتہٕ بَتَر سَپدُن مگر سُہ تہِ کَتہِ تِتھ کٔنۍ نہ ترٛاوَتھ وۄنۍ ہا گژھکھ جیلَس منٛز دۄدرُن کوٗری ووٚن مےٚ زُ بیٚہہ ژٕ پَتھر بیٚہہ ژٕ آرام سان جاوید سَر تُہۍ تُلِو پَنُن کینٛہہ نَفر سۭتۍ تُہۍ دِیِو کارنَر نَکھ سَر منظوٗر جی سَر تُہۍ گٔژھِو یور کِکَر موڈ ہیٚرِ کٔنۍ لٔگِو تُہۍ نَکھ کَلنار چھِ اَتھ وَنان یِم چھِ تُلان ژَنٛدپوٗر کِنۍ ٹِپَر وٲلۍ کٔرِو حظ سَکھرا سَر یہِ حظ چھُ کُس تانۍ نَفر نیٚبرٕ کَنہِ آمُت سُہ چھُ وَنان مےٚ چھُ صابَس ڈایریکٹ مِلُن کیٛاہ سُہ ہیٚکو نہٕ اَنٛدَر ترٛٲوِتھ کُس چھُ ترٛاوُن اَنٛدَر کیٛاہ چھُ ترٛٲوِتھ اوکے سَر تۄہہِ ٲسوٕ راے أسۍ ژَلو آرٕ منٛز اَسہِ چھُنہٕ رَٹَن وول ذرا کٕہٕنۍ فِکرِ تارو فِکرِ منظوٗر بَرکُن دِنو حوالات کیٛاہ عرض چھُ سَر مےٚ حظ چھُ زٔمیٖن کَنال مٲلۍ تَمہِ وِزِ کوٚڑمُت ییٚمہِ وِزِ ٹرٛیکٹَر اوٚن وۄنۍ حظ اوس مول پَکان سُہ حظ گوٚو وۄنۍ بُزَرٕگ وۄنۍ حظ اوس بٕے پَکان اَتھ سۭتۍ اَسہِ حظ چھُنہٕ چارٕ اَمہِ وَرٲے کٕہٕنۍ مےٚ حظ چھُ سورُے عیالَس بَچان أتھۍ پٮ۪ٹھ اَسلام علیکُم سَر وعلیکُم سَلام حٲج صٲب حُکُم کیٛاہ دٔلیٖلہ چھِ جِناب مےٚ حظ ٲس کُنہِ کوٗر گَرَس منٛز جِناب یہِ حظ ٲس مےٚ ہوٹلَس پٮ۪ٹھ ترٛٲومٕژ حظ جاب کَرنہِ تٔمِس حظ دیُت ڈَز أمۍ عرفانَن اَکھ حظ اوسُم کھٮ۪وان چٮ۪وان حظ گَرِ سُہ عرفان بیٚیہِ حظ ژھُنُم تاوَن اَکھتُے حظ ووٚن تٔمۍ ہوٹَل وٲلۍ دوٚپُن یہِ ٲسی تٔمی عرفانَن دیُتمُت تٔمِس ڈَز منظوٗر سَر کَر حظ أمۍ سُنٛد کیٛاہ ہٮ۪نٛڈٕل ٲسۍ
ناو کیا چھو تمس کورے فلکس اچھا فلکس کیا چھو مولس ناو عبد الغنی ہز ایکسیڈنٹ کتے گومت اچھا بن پور کس ہوٹل بن کنس کمے دور ہز زد مور رسپیکشن ہز اتی سوت منز ناو کیا چھو تمس ناو عرفان ہز روزان گچ بن مال ہز مولس کیا چھو مولس ہز چھو نا ستار گاڑی نمبر ما چھو یاد نہ ہز جناب بس ان پر تہ مے کیا یاد روز مسایا ہا جے پریشانی سوچن اس پانے بس تہ والوس بس تہ عرفان فون نمبر ما چھو ہے جناب مے نہ چھن روزان یاد ان پر شخص چھس نہ کیا روز یاد اتس ون ہز لوگس با ہت مصیبت اس مے ہز اس اک نمبر پینٹا اوس خبر اگر اوس یت ان ہز کے چھ مے تلا سو چھ پانے رٹس چاچا نیرو تم کس رابس حوال تو سو رٹو پانے تمس والو بس بہ گل زڑت ون نز وار تون مے ونک تانت بہ نس ہوپ پوشن نہ یپ ون ات کر مین کر مہربانی کر بہو گل زڑت ون نز تل ونک تم ستم مہ کرو تی تھی مہیو پریشانی کھین ثنو اس پانچن منٹن مز رٹ بس مگر یہ سزا گھس تس لگ پلو بس تو پانے پریشانی ولسن ولت زان پن پان یعنی سہیل صبح نبر بس تا والس بس لال تہ پیاران پہ گو مل مے ویسے لالس بہت سیری پہ گھس وی کر عیز محنت خدا وی گھس فلک ٹھیک گھس مے گھس نا یہ تر فکری ایکسیڈنٹ کم کو ایکسیڈنٹ کرن وول تہ کڑان توتان بہم بہ شاید سادی یوتان نی ایکسیڈنٹ وول تہ رٹان توتان بہم نا کی فلک ژے آسک سوچان عرفان مجھے چھپک بہت پن چھس بہت پوچھ تاش کران یہ ایکسیڈنٹ کم کو پانا بہتر فلک کن جائے چکرس لال آئی سوچان عرفان تہ آو رات ون بہم ثیری پہ روزدار تک روزان السلام علیکم ہلو السلام علیکم اہن حظ محترم عرفان صوبی چھس اہن پہ خیریت ادا سر ولا ٹھیک ادا سر کھین نا ٹھیک باز نا سر بہ وات تھانس پہ کی تھان والے کی ہوٹلس من کس پنگ کورمت خیرت ہوٹلس من کس پنگ کورمت تھان والے کی فون بہتر گوڑ مے باسان ہوٹلس پہ فون کر وعلیکم السلام عبد الرشید تُہۍ چھِو ٹھیٖک شُکُر خۄدایَس کُن تُہۍ ؤنۍتو مےٚ تُہۍ چھِوا سٲری ٹھیٖک نہ عبد الرشید گَرے چھُس تُہۍ ؤنۍتو مےٚ ہُتہِ چھا ہیٚرِ یُس ہیٚرِم ہوٹَل چھُ سُہ تہِ چھا ٹھیٖکٕے تَتہِ چھا تِم نفر ٹھیٖک تھانہٕ پٮ۪ٹھ آو مےٚ اوٚتام فون تِم ٲسۍ وَنان یوٗرۍ یوت تَمے موٗجوٗب کَرے مےٚ فون تُہۍ چھِوا سٲری ٹھیٖک تَوَے بامبرے آس مےٚ دوٚپ تَتہِ ما چھِ کیٚنٛہہ خۄدا رٔچھِن پنٛگ وَنٛگ گوٚمُت کیٚنٛہہ تھانہٕ والیو کوٚرُم تَوَے فون بِہِو تُہۍ خۄدایَس حوال کیٚنٛہہ چھُنہٕ پَرواے تہٕ بہٕ وٕچھ کیٛاہ دٔلیٖل چھِ وٕچھو اِنشاء اللہ دۄیہِ ترٛیہِ دۄہہِ دِمہٕ بہٕ نظر اور تُہۍ روٗزِو پنٛنہِ کامہِ تُہۍ مہ ہیٚیِو ٹٮ۪نشَن کٕہٕنۍ اَدٕ کیٚنٛہہ چھُنہٕ وَلہٕ بِہِو تُہۍ خۄدایَس حوال ٹھیٖک چھُنا اَدٕ سا ہوٹلَس منٛز چھِ سٲری ٹھیٖک تھانہٕ والیو کوٚر مےٚ فون تہٕ کیٛازِ کوٚرُکھ
بہتر ہے۔ گڑھ تھام سے بیٹھنا سر۔